Welcome back to my video channel Kashmir Wala. Join with Misri Engineer with Kashmir Wala. Keep supporting, press the bell icon, hit the subscribe button on YouTube or Facebook. Thanks for watching. تہٕ مےٚ چھِ اُمید تۄہہِ آسنو میٲنۍ ویٖڈیوز واریاہ پسنٛد یِوان۔ مہربٲنی کٔرِو فالو، سبسکرایب، شیئر یُس میٲنۍ ویٖڈیوز کران، تِکیازِ سپورٹ چھُ واریاہ زیادٕ ضوٚرتھ۔ تہٕ مےٚ چھُ آز بیٛاکھ اکھ آرڈر اوٚنمُت ایمیزان پٮ۪ٹھ، یَتھ أسۍ وَنان چھِ پروٹانِکس مایِک چھِ مےٚ أنمٕژ، یُس یوٗٹیوٗبرن ہٕنٛدِ خٲطرٕ تہِ چھِ آسان۔ پروٹانِکس مایِک چھِ یہِ، یہِ چھُ وایرلیس مایِک، اَمِچ رینج یُس چھُ، مطلب کنیکٹِوِٹی چھِ، سُہ چھُ 20 ٹُو 25 میٖٹر۔ تُہۍ ہیٚکِو زیادٕ کَتھ کَرُن کِہیٖنۍ، تُہۍ پٔکِو، بہٕ ہاوٕ تۄہہِ ڈایریکٹ اَمِچ انباکسِنگ۔ پٔکِو سا، بہٕ ہاوٕ تۄہہِ ییٚمِچ ڈایریکٹ اَمِچ انباکسِنگ۔ وٕچھِو سا، گۄڈٕ کَرو أسۍ یہِ انسیٖل، اَمہِ پَتہٕ وٕچھو أسۍ ڈَبہٕ منٛز کیٛاہ چھُ اَسہِ نیران۔ وٕچھِو سا، یَتھ چھُ أنٛدرٕ بیٛاکھ اَکھ ڈَبہٕ۔ یہِ کیٛاہ چھِ؟ پروٹانِکس HD quality noise cancellation تہِ چھِ یَتھ، یعنی کہِ یُس انوارمنٹس ایکسٹرا نویِز چھِ آسان، سُہ چھِنہٕ یہِ مطلب کیچ کران کِہیٖنۍ، تَتھ چھِ یہِ اِگنور کران، ٹھیٖک۔ اَمہِ پَتہٕ ہاوٕ بہٕ تۄہہِ ییٚمِچ أنٛدرِم پَتہٕ، وٕچھِو سا، پروٹانِکس چھِ یہِ، واریاہ پریٖمیم چھِ یہِ۔ اَمہِ پَتہٕ وٕچھو أسۍ أنٛدرٕ یَتھ منٛز کیٛاہ چھِ۔ وٕچھ سا، یہِ گٔے اَسہِ ایمیزانٕچ بِل، یُس اَسہِ اورٕ چھِ اَتھ مِلان سۭتۍ۔ اَمِچ یُس پرٛایز رینج اَسہِ مِلے، 800 رۄپیہِ مِلے اَمِچ پرٛایز رینج، 800 چھِ یہِ، ٹھیٖک، 800۔ تہٕ فی الحال تھاوو أسۍ یِم سایڈَس۔ وٕچھو أسۍ یہِ، ژَٹو أسۍ یَتھ، کَرو أسۍ اَنسیٖل، وٕچھو ییٚمہِ منٛز کیٛاہ نیرِ۔ یَتھ چھُ ڈَبہٕ تہِ واریاہ اَصٕل دِتھ۔ اَمہِ پَتہٕ وٕچھو أسۍ مومٮ۪نٛٹ آف ٹرٛوٗتھ، ییٚمہِ منٛز کیٛاہ چھُ نیران۔ وٕچھ سا، یَتھ چھِ لیکھِتھ نویِز، بیٹری لایِن، تقریٖباً چھِ اَتھ نیران 2 گٲنٛٹہٕ ٹُو 2.5 گٲنٛٹہٕ چھِ یَتھ بیٹری ٹایمِنگ، یعنی کہِ سُہ گوٚو واریاہ کینٛہہ۔ تہٕ نویِز کینسلیشن تہِ چھِ یَتھ، HD quality چھِ یَتھ۔ وٕچھِو سا، یہِ گٔے اَسہِ وارنٹی اورٕ، یُس اَسہِ وارنٹی چھِ یَتھ مایکہِ سۭتۍ مِلان۔ ڈَبَس منٛز بیٚیہِ کیٛاہ چھِ مِلان؟ یہِ گٔے مینولی گایِڈ، یُس اَسہِ اورٕ چھِ اَسہِ گایِڈ لاین اورٕ مِلان سۭتۍ، کِتھ پٲٹھۍ چھِ یوٗز کَرُن، یہِ گٔے سُہ۔ ٹھیٖک، فی الحال تھاوو أسۍ یہِ مےٚ سایڈَس، وٕچھو أسۍ فی الحال ڈایریکٹ پرٛوڈَکٹَسٕے پٮ۪ٹھ یِمو۔ تہٕ یہِ گٔے مایِک فاینٔلی، وٕچھِو سا کالٹی کیٛاہ چھِ مایکہِ ہٕنٛز۔ وٕچھِو سا، پروٹانِکس چھِ یہِ، HD quality voice چھِ یَتھ۔ ٹھیٖک، تُہۍ ہیٚکِو پانہٕ تہِ وٕچھِتھ۔ تہٕ یہِ کیٛاہ چھُ اَسہِ؟ یہِ چھُ اَسہِ اٮ۪ڈاپٹر، یُس اَسہِ ٹایپ C چھُ، یعنی کُنہِ تہِ فونَس لَگہِ۔ یہِ چھُ اَسہِ فونَس کَرُن تَلہٕ اِنسٹال، تہٕ مایِک گژھِ اَسہِ یہِ، مطلب، آن۔ تہٕ پٔتۍ کِنۍ چھِ اَتھ اَکھ بَٹُن اَکھ دِتھ، تۄہہِ آسِوٕ پانہٕ تہِ یِوان اَتھِ۔ پٔتۍ کِنۍ چھِ اَتھ بَٹُن اَکھ دِتھ، یہِ چھُ کَرُن لانٛگ پرٛٮ۪س، تہٕ مایِک گژھِ اَسہِ آن۔ وٕچھِو سا، گٔے اَسہِ مایِک آن۔ ٹھیٖک، وۄنۍ یُس یَتھ یی لایِٹ، یَتھ یی اَسہِ اٮ۪ڈاپٹر، یہِ تہِ چھُ اَسہِ کَرُن گۄڈٕ اِن کَرٕنۍ کَتھ منٛز؟ فونَس منٛز، تہٕ تَمہِ پَتہٕ ہیٚکہِ أسۍ ییٚمِچ وایِس ہٮ۪کو أسۍ ہٲوِتھ۔ تہٕ سُہ تہِ ہاوٕ بہٕ تۄہہِ ییٚتھی ویٖڈیوَس منٛز، تہٕ ییٚمِچ کالٹی۔ فی الحال چھُس بہٕ کیمرا سمارٹ فون سۭتۍ کَران ویٖڈیو شوٗٹ، اَمہِ پَتہٕ ہاوٕ بہٕ تۄہہِ یِہوٚے مایِک لٲگِتھ تہٕ ییٚمِچ کالٹی کِژھ چھِ۔ تہٕ تُہۍ وٕچھِو بِفور کِژھ کالٹی چھِ سمارٹ فون سۭتۍ، اَمہِ پَتہٕ وٕچھو أسۍ ییٚمہِ سۭتۍ کِژھ کالٹی چھِ وایِسہِ منٛز یِوان۔ وٕچھِو أسۍ ڈَبَس منٛز بیٚیہِ کیٛاہ چھُ مِلان، آن کٔرِتھ تہٕ ہٲو مےٚ تۄہہِ یہِ، ٹھیٖک۔ پَتہٕ چھِ بیٚیہِ لانٛگ پرٛٮ۪س کَرٕنۍ۔ گۄڈٕ وٕچھو أسۍ ڈَبَس منٛز بیٚیہِ کیٛاہ چھُ مِلان۔ یہِ گٔے اَسہِ اٮ۪ڈاپٹر تہٕ یہِ گٔے مایِک، یہِ گٔے اَسہِ چارجِنٛگ کیبل اَمِچ، یُس اَسہِ اورٕ چھِ چارجِنٛگ کیبل مِلان سۭتۍ، ییٚمہِ سۭتۍ أسۍ مایِک ہٮ۪کو چارٕج کٔرِتھ۔ وٕچھِو سا، ییٚتٮ۪ن چھِ یہِ اِنسٹال کَرُن یِتھ پٲٹھۍ، تہٕ یہِ چھُ لَگاوُن اٮ۪ڈاپٹرَس منٛز تہٕ مایِک گژھِ اَسہِ چارٕج۔ یِتھَے پٲٹھۍ چھِ یہِ لَگاوُن موبایلہٕ کِس، یعنی کہِ موبایل یَتھ جَک چھِ آسان، کَنیکٹَر چھُ آسان، یہِ چھُ تَپٲرۍ لَگاوُن تہٕ مایِک گژھِ اَسہِ آن، تہٕ أسۍ ہٮ۪کو یہِ مایکرٛوفون یوٗز کٔرِتھ۔ ٹھیٖک، تہٕ فی الحال ہاوٕ بہٕ تۄہہِ اَمیُک، فی الحال چھِو تُہۍ وٕنکیٚس سمارٹ فون سۭتۍ وٕچھان آڈیو کالٹی کِژھ چھِ، اَمہِ پَتہٕ وٕچھو ڈایریکٹ مایکہِ ہِنٛدِ سۭتۍ، سُہ تہِ وٕچھو أسۍ ییٚتھی ویٖڈیوَس منٛز۔ پٔکِو، بہٕ ہاوو تۄہہِ ڈایریکٹ ییٚمِچ وایِس کالٹی کِژھ چھِ ییٚتھی ویٖڈیوَس منٛز۔ وٕچھِو سا، یَتھ چھِ پٔتۍ کِنۍ بَٹُن دِتھ، یُتھُے یہِ آن أسۍ کَرو، یعنی کہِ لانٛگ پرٛٮ۪س کَرو، یہِ چھِ گژھان اَمہِ پَتہٕ آن، وٕچھ سا گٔے آن، یُس یہِ بِلیوٗ لایِٹ، اَمیُک مطلب گوٚو یہِ چھِ میوٗٹ گژھان اَمہِ ساتہٕ۔ اَمہِ پَتہٕ یُتھُے أسۍ بیٚیہِ دَباوو بَٹُن، تَمہِ ساتہٕ ہاوِ یہِ گرٛیٖن لایِٹ، وٕچھِو سا۔ دَبوو مےٚ بیٚیہِ بَٹُن، اَمیُک مطلب یہِ ہاوِ گرٛیٖن لایِٹ، یعنی اَمہِ ساتہٕ چھِ یہِ رِکاڈِنٛگ کَران، اَمہِ ساتہٕ چھِنہٕ یہِ میوٗٹ آسان کِہیٖنۍ تہٕ۔ وٕچھِو سا، اَمہِ پَتہٕ لاگہٕ بہٕ یہِ پنٛنِس پھٮ۪رَن کَلرَس، پَتہٕ وٕچھو ییٚمِچ کالٹی، وایِس کالٹی کِژھ چھِ، سُہ تہِ ؤنۍزیو تُہۍ مےٚ کمٮ۪نٛٹ سیٚکشَن منٛز، تہٕ ییٚمِچ وایِس کالٹی کِژھ باسے تۄہہِ۔ وٕچھِو سا، گرٛیٖن لایِٹ چھِ فی الحال چَلان، یعنی کہِ وٕنکیٚن چھِ یہِ رِکاڈِنٛگ کَران۔ تۄہہِ آسیو سَمٕجھ یِوان ییٚمِچ کالٹی، وایِس ہٕنٛز کالٹی کۭژاہ اَصٕل چھِ۔ وٕچھ سا، تُج مےٚ یہِ، اَمہِ پَتہٕ چھِ اَتھ یہِ پٔتۍ کِنۍ یہِ کِلِپ ہِش دِتھ، یہِ چُمٹہٕ ہیوٗ تُل تہٕ مےٚ لَگوو یہِ پنٛنِس پھٮ۪رَن کالرَس۔ وٕچھِو سا، اَمہِ پَتہٕ آسہِ تۄہہِ سَمٕجھ یِوان ییٚمِچ وایِس کالٹی کۭژاہ اَصٕل چھِ، کۭژاہ بہتر چھِ، اَمِچ نویِز کینسلیشن تہِ کۭژاہ بہتر چھِ، یہِ ما چھِ ایٚکسٹرا وایِس ما چھِ، یعنی یُس اٮ۪نوارَنمٮ۪نٛٹَس منٛز آسان چھِ، تَتھ سُہ ما چھِ یہِ کیچ کَران۔ اَتھ چھِ یہِ نویِز کینسلیشن مایِک، یہِ چھُنہٕ سُہ کیچ کَران کینٛہہ، یہِ چھُ تَتھ اِگنور کَران۔ تہٕ مہربٲنی کٔرِتھ فالو، سبسکرایب، شیئر ٲسِو میٲنۍ ویٖڈیوز کران، ییٖژاہ محنت چھُس بہٕ تُہنٛدِ خٲطرٕ کران۔ تہٕ بیٚیہِ دِیِو اِجازت تہٕ نٔیِس ویٖڈیوَس منٛز ہاوٕ بہٕ تۄہہِ نٔو اَنباکسِنٛگ۔